ہیہَر بَبَن ووٚنُن، مہر کیٛاہ چھُ تھوٚومُت تَتہِ؟ اَسہِ چھُ پَنُن فلٲنۍ۔ نبی پاکو فرموو، یُس خاندار پننہِ خاندارنہِ مہر جبرن نِیہِ، اگر تٔمِس سۭتۍ زندگی 40 وٕہٕرۍ تہِ گُزارِ، 40 وٕہٕرۍ تُلٮ۪س اللہ تعالیٰ تَتہِ زانین سۭتۍ، اگر پننِس زنانہِ جبرن مہر نیوٗ۔ نہ چھُ اتھ ہیہَر بَبٕے مٲلِک، نہ چھُ اتھ مولٕے مٲلِک، نہ چھُ اتھ خاندارٕے مٲلِک، اتھ مہر چھُ مٲلِک کُس؟ مہریٚنۍ۔ یہِ مہر چھُ أمِس عصمتُک اکھ بینِفِٹ۔ اتھ منٛز گژھِ نہٕ ٹھگِل آسٕنۍ، اتھ منٛز گژھِ نہٕ یہِ پالسی آسٕنۍ۔ پھر یہ مسلمان ایمان والا نہیں ہے۔ اتھ منٛز گژھِ آسُن پوٚز۔ یُس یہِ وٕنکیٚس وعدٕ کرِ، یہِ گژھِ نِباوُن۔ ییٚمہِ ساتن فاطمہ زہرا رضی اللہ تعالیٰ عنہس نکاح کوٚر حضرت علی رضی اللہ تعالیٰ عنہس سۭتۍ، جناب رسول کریم صلی اللہ علیہ وسلم أتی کٔرنس نصیحت۔ دوٚپُس، "اے فاطمہ، تس سۭتۍ کوٚرمے نکاح، یتھ گرس منٛز نہٕ اکہِ فراق یزار علاوٕ کٕہٕنۍ دوٚیِم مِلی۔" مےٚ ؤنۍتو بُزرگو، مےٚ ؤنۍتو جوانو، نبی پاکو فرمووُکھ، ییٚمۍ نبی سٕنٛدِ طریٖقہٕ نٮ۪بر نکاح کوٚر، نکاح گژھِ مُصیبتن، زوالن تہٕ پریشٲنین شکار۔ تیٚلہِ وَنتا، ٹوٹھ نبی سٕنٛز کوٗر ٲسا مسکیٖن، محتاج، ژٕ گوٚکھا أمیٖر، ژٕ چھُکھ تمام لچھِ وادن ہُنٛد کار کران، ژےٚ بنووُتھ نکاح اکھ بار، ژےٚ ٹھُکرایتھکھ پننہِ فضوٗل رۄپیو سۭتۍ مظلوٗم کورِ، مسکیٖن کورِ، ییٚمِس نبیَس اللہ تعالیٰ ہن ووٚن، دوٚپُس، "اے ٹاٹھہِ نبی، مدیٖنہٕ کٮ۪ن مکہ کٮ۪ن پہاڑن بناوو اگر ضوٚرتھ چھی، مگر یاد تھاو، اُمتس چٲنِس گژھِ نہٕ مغفرت۔" ٹٲٹھۍ نبیَن دوٚپ، دوٚپُن، عمرِ کرِ گداگری محمد رسول اللہ، مگر اُمت کِس مغفرتس کرِ نہٕ سوداگری۔ مگر ییٚلہِ ژےٚ ووٚنُے نبی پاکن، نکاح کٔرۍزِ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ تعلیٖم دِژٕے جناب رسول کریم صلی اللہ علیہ وسلم۔ ژےٚ لاجتھکھ زَنہِ تہِ نژنہِ، مرد تہِ نژنہِ، نکاح کتہِ بنہِ رحمت؟ نکاحس پرابلم کھڑا کرن وٲلۍ أسۍ، مصیبتن منٛز پنٕنۍ زندگی پھساون وٲلۍ أسۍ۔ نبی کریم صلی اللہ علیہ وسلم فرموو، یتھ گرس منٛز زنانہٕ نژن، تِمن نژن واجنٮ۪ن زنانن تہِ چھےٚ لعنت، اور جو ان کو دیکھیں گے، ان کو بھی اللہ تعالیٰ کی بارگاہ سے لعنت برستی ہے۔ الحیاء شعبۃ من الایمان۔ نبی پاکو فرموو اکھ مثال، فرمووُکھ، حیا چھُ ایمانُک کُل، ایمان چھُ اکھ کُل، حیا چھُ امیُک بوٚڑ شاخ۔ ییٚمِس نہٕ حیا چھُ، یہِ گوٚو ایمان نِش تہِ۔ معراجس منٛز کھوٚت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتی ووت أکِس جایہِ، اَتہِ وٕچھُن زنانن تہٕ مردن ہُنٛد اکھ قوم۔ یِمن وٕچھن کھوورِ اندٕ نجاست پٲل تہٕ پاک، یتھ یِوان مُشک، اوکُن نہٕ بنان گژھُن۔ بیٚکہِ اندٕ وٕچھکھ یِمن دٔچھنہِ اندٕ جنتٕچ نعمژ، مگر یِم بدبخت زنان تہٕ بدبخت مرد نہٕ اتھ نفیس نعمتن کُن نوازان، یِم کھٮ۪وان یہِ نجاست تہٕ پٲل پاک۔ دوٚپُن، اے جبریٖل، مےٚ وَن یِم کم۔ اے ٹاٹھہِ جبریٖل، مےٚ وَن یِم کم بدبخت مرد تہٕ زنان، یِم یہِ نجاست تناول چھِ کران، مگر یِم نفیس نعمت چھِ ٹھُکراوان۔ اور ووٚن در جواب جبریٖل امیٖن علیہ الصلوۃ والسلام، دوٚپُس، ٹاٹھہِ نبی، چانہِ اُمتٕکۍ۔ کٕہٕنٛدِ اُمتٕکۍ؟ ہاں؟ کہ محمد سے وفا تو نے تو ہم تیرے ہیں، یہ جہاں چیز ہے کیا لوح و قلم تیرے۔ نُندیو ہیٚنٛدٮ۪ن ہٕنٛز کامہِ ترٛٲوتو، نُندیو ہیٚنٛدٮ۪ن ہٕنٛز کامہِ ترٛٲوتو، ترٛٲوتو تہٕ پرٛٲوتو رۄبہٕ سٕنٛز وَتھ۔ حضرت محمد متو مٔشرٲوتو، اَسہِ نِن نارس تِمن روزِ کتھ۔ ٹاٹھہِ نبی، ژٕ چھُکھا دپان یہِ چھُ داغدار؟ ژےٚ چھیا پَے ییٚلہِ ژٕ درٛاکھ بظٲہِر ییٚمہِ دُنیا، یا رسول اللہ، ییٚمہِ طریٖقہٕ أمِس ژےٚ وَنیتھ زندگی گُزارٕنۍ، أمۍ نہ گُزٲرٕے نہٕ تَمہِ طریٖقہٕ زندگی، یا رسول اللہ۔ أمِس اوس پنُن کردار بناوُن دیٖنس منٛز۔ جب یہ مسلمان کلمہ پڑھنے والا، ایمانداری کا دعویٰ دینے والا بازر میں نکلا، ییٚلہِ یہِ درٛاو اسلامُک اکھ ہار ترٲیِتھ کلمُک دعویٰ دار، مگر نیٚبرٕ کوٚرُن تہِ، یِنہٕ غٲرن تہِ کوٚر۔ حق پرستوں کی اگر تو نے دلجوئی نہ کی، طعنہ دیں گے بت پرست، ان کا خدا کوئی نہیں۔ ہنسی آتے ہیں مجھے حضرت انسان پر، کارِ بد خود کرے، لعنت کرے شیطان پر۔ بزرگو، یہِ نہ چھُنہٕ ییٚتہِ گرس، یہِ نہ چھُنہٕ میٲنِس گرس، ترٛاو سٲرسٕے معاشرس نظر۔ طریٖقے مصطفیٰ ہس پٮ۪ٹھ چھا نکاح گژھان؟ مےٚ ووٚن أکۍ، دوٚپُن، بہٕ حض وٕچھ ژٕ کُس وازٕ شاٹا پرکھ۔ مےٚ دوٚپُس، طریٖقے مصطفیٰ چھُ، مہرازس تہِ پرٛژھِو ایٖمانِ مفصل تہٕ آمنت باللہ و ملائکتہ و کتبہ۔ أمِس پرٛژھِو کلمہٕ شےٚ چھِیا یاد۔ أمِس پرٛژھِو غسلس منٛز کٔژ چیٖز چھِ فرض۔ أمِس پرٛژھِو وضوَس منٛز کٔژ چیٖز چھِ فرض۔ دوٚپُن، بلایہِ لگے، مےٚ ؤنہِ زن مےٚ چھُے نہٕ گۄڈٕنیُکُے ایٖمانِ مفصل یاد۔ وۄنۍ ییٚمہِ آیہِ ژےٚ خۄش گژھی، تَمہِ آیہِ پر۔ ہاں؟ یہِ مسلمان۔ کل متاع الدنیا الا قلیل والآخرۃ خیر لمن اتقی ولا تظلمون فتیلا۔ یاد رکھنا، میانیو گوٚبرو موزو، بہٕ نِمہٕ نہٕ وۄنۍ زیادٕ ٹایم کینٛہہ، کیازِ یپٲرۍ چھُ دوٗر گژھُن۔ مےٚ پوٚر 13 دۄہن ہٕنٛدِس مہرازس پانہٕ جنازٕ۔ آگاہ اپنی موت سے، آگاہ اپنی موت سے کوئی بشر نہیں، سامان 100 برس کا پل بھر کی خبر نہیں۔ موت ایک دن معین ہے، تجھ کو خبر نہیں آتی۔ موت چھی سُہ تَے کتہِ کور ژلکھ، کھیلہِ منٛز کٔڑی ژٲرِتھ اکھ۔ موت شربت چل روٚس نہٕ بلکھ، سُلہِ کُن گٔیوکھ ژھیٖنِتھ کتھ۔ مہراز لالا، امانت چھی حوالہٕ، رۄپین نہ وٕچھزِ نہٕ۔ یِم کم آسہٕ زَنہِ تہٕ مرد یا رسول اللہ صلی اللہ علیہ وسلم؟ یِم یہِ، اے جبریٖل، دوٚپُس، یِم ہا چھِ چانہِ اُمتٕچ تِم زَنہِ تہٕ مرد، یِم خانٛدر کٔرِتھ پننہِ زندگی غٲر زنانن تہٕ غٲر مردن سۭتۍ چھِ گُزاران۔ یُس حق چھُکھ آسان کوٚرمُت، یُس نکاح چھُکھ آسان کوٚرمُت، خانٛدار چھُ دِوان زنانہِ دھوکہٕ، زنان چھِ دِوان خانٛدارس دھوکہٕ، مگر یِم دھوکہٕ باز، یِمن چھُنہٕ قبوٗل کران اللہ تعالیٰ کینٛہہ۔ لہذا میانیو دوستو، نکاح چھُ سُہ چیٖز یُس انسانس اکھ ایٖمانُک کُل چھُ۔ نکاح چھُ سُہ چیٖز، بہٕ دِمہٕ تۄہہِ مثال اکھ، اگر کٲنٛسہِ خانٛدارِنۍ چھِ مران، اللہ تعالیٰ بچٲیِن، اگر سُہ مومِن تہِ آسہِ، پتہٕ نیرِ بازر، اتہِ مِلٮ۪س کانٛہہ مستوٗرات، نارمل کتھ کران، 10 شک چھِس گژھان پٔتۍ کِنۍ۔ اگر خاتوٗن چھِ آسان خانٛدر کٔرِتھ، پتہٕ چھِ بازر نیران پننِس خانٛدارس سۭتۍ سجان چھِ، اگر امہِ ورٲے نیرِ، 10 پام چھَس یِوان۔ نکاح چھُ اکھ ڈِفٮ۪نس۔ نبی پاکس آو وننہٕ، تعظیٖمُک سجدٕ کرو یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، میانیو صحابیو، ییٚلہِ ٹوٹھ محبوب آو یتھ دُنیاہس، تمام سجدٕ گٔے بند۔ سجدٕ چھُ زن صرف ذاتِ پاکہِ حضرت اللہس عبادتُک۔ مگر اگر نبیس سجدن ہُنٛد اجازت، تعظیٖم کٮ۪ن سجدن ہُنٛد اجازت دِہن، دۄن کرِ ہے نصیحت سجدٕ دِنُک محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتھ حض یا رسول؟ اولادن کرے نصیحت، مٲلِس ماجہِ ہٕنٛدٮ۪ن کھۄرن تل ٲسۍزیو سجدٕ کران۔ خانٛدارنہِ کرے نصیحت کہِ پننِس خانٛدارس ٲسۍزِ کھۄرن تل سجدٕ، مگر کٔمِس؟ کٔمِس خانٛدارس؟ تٔمِس خانٛدارس یُس پگاہ گرِ دی نظر، ترٛامہٕ نٲر ما چھم پر۔ مےٚ آو أکِس جایہِ دوٚپمُت، مہرازن آسہِ برونٛہہ ترٛامہٕ، ترٛام حض ترٛام۔ بہٕ چھُس مُبارک کران پننِس زامتٕرۍ لٔڑکس، بہٕ چھُس مُبارک کران یتھ گرس، بہٕ چھُس مُبارک کران أمِس شیٚمِم کورِ۔ پٔزۍ پٲٹھۍ خدا تہٕ رسول چھُم گواہ، اگر اتھ منٛز کانٛہہ ریٚج چھِ، مےٚ چھُنہٕ زامتٕرِس سۄنُے اوٚنمُت۔ مرحبا، اللہ تعالیٰ سوٗزنس کرور بُتھ۔ أمۍ دوٚپ، نہ، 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 أسۍ گژھو نہٕ ناراض، اَسہِ گژھِ روزُن نبی ناراض، یہِ ٹوٹھ۔ اے عمر رضی اللہ تعالیٰ عنہ، توٚتام چھُے نہٕ ایمان مکمل۔ عبادت میں بھی اعلیٰ، شجاعت میں بھی اعلیٰ، تلاوت میں بھی اعلیٰ، سب عبادت میں اعلیٰ، لیکن نبی نے کہا صلی اللہ علیہ وسلم، اے عمر، تیرا ایمان تب تک مکمل نہیں ہے، یوٚتام نہٕ نبی تھاوان پننہِ نفسہٕ کھۄتہٕ ٹوٹھ۔ نفس گوٚو یی، نبی پاکو فرموو مردس سۄن لاگن وٲلِس تہِ لعنت، مردس سۄن انن وٲلِس تہِ لعنت، مردس سۄن نیُن تجویز کرن وٲلِس تہِ لعنت۔ نبی پاکو فرموو، نہ کرٮ۪س شفاعت محمد رسول اللہ، نہ بنہِ جنت کِس زیورُک مٲلِک سُہ مرد یُس ییٚتہِ سۄن لاگہِ۔ نبی پاکو فرموو، یُس پننہِ زنانہِ غلام نظر کرِ، زنان چھےٚ مردٕ سُنٛد اکھ جسمُک پارٹ۔ جسمس اگر زٕ پارٹ بناوو، اکھ چھُ مرد، زنانے آسہِ مردس شوٗب لاگٮ۪س، گہے طٲلب گہے مطلوب لاگٮ۪س۔ ییٚمہِ ساتن نبی اوس معصوم ژٔلِتھ اوس یِوان، زملونی یار، اے خدیجۃ الکبریٰ، باہہِ مور اوس دل تسلی، دل قراری منٛز اوسُس مدد کران خدیجۃ الکبریٰ۔ ییٚمہِ ساتن حضرت عائشہ صدیقہ ٹٲٹھِس نبی سۭتۍ نکاح کوٚر، نبی پاک اوس گژھان مسجد نبیَس اندر نماز پرنہِ، اورٕ اوس یِوان واپس۔ مفسرین لیکھان، عائشہ صدیقان اوس آسان چوٗلہٕ زولمُت، أمِس ٲس آسان پیٚمٕژ موسمی زندگی منٛز نِندٕر، چوٗلہٕ تہِ اوس آسان گوٚمُت ژھٮ۪تہٕ، عائشہ صدیقہ ٲس آسان پیٚمٕژ۔ اگر آز وۄتھِ کوٗر، یہِ کوٗر گژھِ بیٚکِس گرس، أمِس چھِ بیٛاکھ زندگی ایڈجسٹ کرٕنۍ۔ أمِس ہیہَر بَبَس گژھِ آسُن یوٗتاہ خلوٗص، گژھِ أمِس مول تھاوُن یاد۔ واللہ اگر سانہِ کورِ چھُ یاد، سۄ چھَنہٕ سۄ ٹھٔہرٲنی۔ مجھے تسکین ملا ہے، میرا دعا ہے ان کے ساتھ۔ یۄس یہِ کوٗر تۄہہِ نِوان چھُو، سۄ سٕنٛز بونٛٹھ۔ خدا رسول چھُم گواہ، میٛٲنۍ کوٗر ٲس آسان، بہٕ اوسُس ییٚتہِ آسان شۄنٛگِتھٕے، ٲس آسان ؤژھمٕژ۔ مُبارک چھُس، اللہ تعالیٰ کٔرِنَس آباد۔ اللہ تعالیٰ کٔرِنَس آباد۔ بہٕ اوسُس صدمٕے لوٚگ یِمَن، سُہ چھُ میٛٲنِس جِگرَس۔ تَتھ صدمَس کٔرِنَس اللہ تعالیٰ صبرِ جمیٖل۔ تۄہہِ گوٚژھ آسُن تُہُنٛد بابہٕ صٲب نظرِ تَل، تُہۍ وٕچھِو کٕمَن سۭتۍ گٔے زان۔ مگر اَسہِ چھُنہٕ تُہُنٛد لَچھ تہٕ کَرو، یہِ چھُ بیٚنہِ، اَسہِ چھِ اَکھ پَنٛدٕ پَژھ۔ اگر أہنٛدٮ۪ن ماتامال کٮ۪ن گٔژھِو، أسۍ چھِو شرافتٕکۍ نوکر۔ اَتھ سٲنِس کرٛہِنۍ مازَس کٔرۍزیو قدر، انشاءاللہ اَسہِ چھِ تُہنٛدِس اَتھ کرٛہِنۍ مازَس قدر۔ اللہ تعالیٰ تھٲینو صحت سلامت، اللہ تعالیٰ دِینو تِمن کلامن پٮ۪ٹھ ثابت قدم روزنُک توفیق، یِم کلام تۄہہِ رشتہٕ باندنہِ وِزِ چھُ کوٚرمُت اور یِم یَتھ محفِل منٛز چھِ، یَس یہِ حاجات أنٛدرٕ نٮ۪برٕ چھُ، اللہ تعالیٰ کٔرِنکھ روا۔ اللہ تعالیٰ ہٲوِن سانٮ۪ن کورٮ۪ن رُت بہار، بیٚیہِ دِیِن سانٮ۪ن کورٮ۪ن رُت توفیق کہِ ییٚلہِ مول موج اجازت دِنکھ نکاح کرنُک، تیٚلہِ کٔرِن، اور مالٮ۪ن ماجٮ۪ن تہِ دِیِن توفیق یِمن پننٮ۪ن کورٮ۪ن قدر کرنُک۔ یِتھ پٲٹھۍ پننہِ اولادن چھُ حق مٲلِس ماجہِ ہُنٛد، یِتھ پٲٹھۍ چھُ مٲلِس ماجہِ تہِ حق اولادن ہُنٛد۔ لہذا تۄہہِ تہِ تھٲیتو سلامت اور سارنٕے کٔرِنو دستگیری ذاتِ پاکِ حضرت اللہ۔ وآخر دعوانا أن الحمد لله رب العالمين۔